بسم الله الرحمن الرحيم. هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا؟ إنا خلقنا الإنسان من نطفة أمشاج نبتليه فجعلناه سميعا بصيرا. وقال رسول الله صلى الله عليه وسلم: اغتنموا خمسا قبل خمس. وقال فيه: شبابك قبل حرمك، وفراغك قبل شغلك، وصحتك قبل مرضك، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليهم. اللهم إنا نعوذ بك من شرور أنفسنا، اللهم إنا نعوذ بك من شرور أنفسنا ومن سيئات أعمالنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربي زدني علما، ربي زدني علما، ربي زدني علما. محترم بزرگو، مغرب نماز کر اسیت مسجد پاک اس مز ادا، اللہ تعالیٰ کرن سو پن پاک بارگاہ مز قبول. انسانس چھ ساروی کھت بوڑ دشمن شیطان. قرآن مجیدن ون پانے: ان الشیطان للانسان عدو مبین. پز پٹھ چھ شیطان امس انسانس نون دشمن، اور ام سنز دشمنی ہن چھ مختلف شکل آسان. تات من چھ اکھ شکل یہ زِ یہِ چھُ أمِس اِنسانَس مُختلِف موقعن پٮ۪ٹھ پَروَردِگارَس نِش بَدگُمان کَران، اور اَکھ شَکلا چھِ أمِس یہِ چھُ أمِس اِنسانَس پَروَردِگارَس نِش نا اُمید کَران. اور اَسہِ چھُ شریعتَن حُکُم دیُتمُت زِ أسۍ گَژھو نہٕ بَدگُمان تہِ گَژھٕنۍ اور أسۍ گَژھو نہٕ نا اُمید تہِ گَژھٕنۍ کِہیٖنۍ. عموٗمَن چھِ أمہِ نا اُمیٖدی ہٕنٛز شکل اِنسانَس عِباداتَن منٛز باسان. ییٚلہِ اِنسان کانٛہہ عِبادت یَژھان چھُ کَرُن، شیطان چھُ مُختلِف حربہٕ اِختیار کَران یہِ گوٚژھ نہٕ یہِ عِبادت کَرُن کینٛہہ. پَروَردِگار سُنٛد فضل چھُ سَپدان، پَتہٕ چھُ اِنسان یہِ عِبادت کَران، مگر یہِ شیطان چھُ اَتھ عِبادتَس منٛز سَتاوان. یُس وُلٹہٕ کَتھ عام جایہِ نہٕ یاد چھَنہٕ پٮ۪وان کینٛہہ، سُہ چھُ پٮ۪وان نٮ۪مازِ منٛز یاد. یہِ چھُ شیطان سُنٛد سَتاونٕچ شکٕل اَکھ. اور پَتہٕ چھُ اِنسان أنٛدری سونٛچان، بہٕ چھُس نٮ۪مازِ منٛز کھڑا، بہٕ کیٛاہ سونٛچان؟ بہٕ چھُس نٮ۪مازِ منٛز کھڑا، بہٕ کیٛاہ وٕچھان؟ مےٚ سجدٕ پَروَردِگارَس کوٚر تہٕ سُبحان رۄبِ العلیٰ چھُس پَران تہٕ مےٚ کیٛاہ برونٛہہ کَنہِ یِوان؟ اور یُتھُے ہورٕ آو ہُہ منظر، اَمہِ پَتہٕ آو یہِ سونٛچ، اَمہِ پَتہٕ بیٛاکھ اَکھ سونٛچ یِوان، بہٕ کیٛاہ سا چھُس مَزاق کَران خۄدا صٲبَس، یہِ گوٚو غلط. اور ییٚلہِ اَتھ پٲیِس تہِ کھَسان چھُ، ییٖتِس کالَس چھا عبادت گٔمٕژ مُکمل، نٮ۪ماز خۄش چھُ نَفر، فرض ووٚتھ نَکھ، مگر نٮ۪بر نیٖرِتھ چھُ یہِ سونٛچان، نٮ۪ماز ہا پٔر مےٚ تہٕ مگر کوٚر کیٛاہ مےٚ؟ اَمہِ پَتہٕ چھُ وۄنۍ بیٛاکھ سونٛچ، مےٚ کیٛاہ سا کوٚر مَزاق پَروَردِگارَس، یہِ آسہِ نہٕ تٔمۍ قبوٗل کٔرمٕژ کیٚنٛہہ. یُتھُے یہِ جذبہٕ یِوان چھُ، اَمہِ پَتہٕ چھُ بیٛاکھ سبق پَران، مےٚ باسان مےٚ پَزِ گۄڈٕ نٮ۪برٕ کَنہِ پَنُن پان نٮ۪مازِ لایق بَناوُن، یہِ چھُنہٕ دوٚیمِس وقتَس یِوٲنی، گۄڈٕ کَرٕ بہٕ پَنُن پان اَتھ لایق، تَمہِ پَتہٕ یِمہٕ بہٕ یِم سٲری تصورات اِبلیٖس سٕنٛدۍ. تَوَے سٲنۍ پرٛٲنۍ اَسلاف بُزرٕگ وَنان: پَروَردِگارٕ، شیطان سٕنٛدۍ خٲر نِش تہِ بَچٲیزیٚم. نَتہٕ چھُ اِنسان دَپان مےٚ گوٚژھ خٲر گژھُن حٲصِل، مگر اِبلیٖس سُنٛد یُس خٲر آسان چھُ سُہ چھُنہٕ خٲر آسان کیٚنٛہہ، سُہ شَکلہِ خٲر آسان مگر آسان شَر. اِسلیے مغرب نماز کٔر اَدا، یِژھٕے ٲس تِژھٕے ٲس، احساس چھُ شوٗبدار گٔے نہٕ کینٛہہ، مگر اُمید تہِ چھِ تٔمۍ پَروَردِگارَن کٔر قبوٗل تہِ.
امیک نقد فائدہ کہ شیطان نصف کمر پھٹا امہ تصور سہت کہ امس آو یہ تصور پروردگار نیل موقع دیت ڈیک پتھر تراؤنس تم آس نی ضائع کورمت کی ندامت تس مگر یپس امید تم سندس رحمتس کہ سہ کر ضائع کی ام سیت شیطان سند یہ حمل کمزور پہنس گھان تو اللہ تعالیٰ بوزن سون یہ سجدہ گھن قبول اور اس دین ہمت امس شیطان سند مقابل کرنچ ویم امام صبن دعوت کرم حکم چمو کور حکم اور پہ کورک پن تعارف تو مے زون مناسب نمو کور پھر فون تو مے دس ومو آز دم بہ حاضری اخ زت کرو عرض پنہ اصلاح خاطر اس مختلف طبقہ طبقہ بمانے ذات یہ پیر یہ میر یہ ون یہ زز طبقات اور بیاکھ اکھ طبقٲتی تقسیم چھِ اَسہِ یہِ چھُ امیر تہٕ یہِ چھُ غریب اور بیاکھ طبقٲتی تقسیم چھِ اَسہِ منصبن ہٕنٛز یہِ حظ چھُ دۄدٕ کار کران یہِ چھُ زٔمیٖندار یہِ چھُ نان گار وۄنۍ چھِ بیاکھ تقسیٖما گٔمٕژ یہِ حظ چھُ گیزٹِڈ پوسٹس پٮ۪ٹھ تہٕ یہِ حظ چھُ نیٖڈ بیسٕڈ یہِ چھِ ییٚتہِ مُختلِف طبقٲتی تقسیٖم یہِ چھُ دُنیاہَس منٛز ہمیشہٕ روٗزمٕژ لیکن اصل تعارف یُس اَسہِ چھُ یا اصل پہچان سُہ چھُ اَسہِ انفرٲدی پرٛٮ۪تھ کٲنٛسہِ مُشترک کہِ بہٕ چھُس انسان یہِ چھُ مُشترکہٕ پہچان بہٕ چھُس انسان پتہٕ أمۍ انسانن کتھ کُن پکنٲو پنٕنۍ زندگی تٔمِس لٔگۍ تِم ناو مگر تِم سٲری ناو چھِ عارضی اصل ناو چھُ أمِس انسان اور یہِ اِنسان آسنُک ناو چھُ أمِس بناوَن وٲلۍ دیُتمُت لفظ کوٚر مےٚ عرض بہٕ چھُس اِنسان مےٚ کوٚر نہٕ لفظ عرض أسۍ چھِ اِنسان کیٚنٛہہ زٲنِتھ مٲنِتھ بہٕ چھُس اِنسان تہٕ أسۍ چھِ اِنسان اَتھ چھِ اُردو گرٛامرٕ حِساب واحد جمعٕچ فرق مگر اَتھ پٔتۍ کِنۍ چھِ اَکھ بوٚڑ اَکھ مقصد اَکھ کہِ ییٚلہِ بہٕ استعمال گژھٕ تَتہِ چھُ احساس ذِمہٕ دٲری کَم گژھان زیادٕ گژھان ییٚلہِ بہٕ استعمال گژھٕ اور ییٚلہِ أسۍ استعمال گژھو تیٚلہِ چھُ احساس ذِمہٕ دٲری کَم گژھان بہٕ ہٮ۪کہٕ أمِچ مِثال دِتھ مٲلِس ماجہِ چھِ پروردِگارَن اولاد زٕ ترٛےٚ سوٗزمٕتۍ یِمَن چھُ یہِ مُشترکہٕ مول مُشترکہٕ موج أمِس چھُ پَنُن کینٛہہ ایسٮ۪ٹ کٔرمٕتۍ جمع بَنٲومٕتۍ یِم چھِ بَچہِ فخرٕ سان پنٛنٮ۪ن یارَن دوستَن وَنان یہِ چھُ مکان سون یہِ چھُ دُکان سون یہِ چھُ باغ سون یہِ چھُ زٔمیٖن سون مگر ییٚلہِ یِمنٕے دۄن ترٛٮ۪ن شُرٮ۪ن کُنہِ ساتہٕ بابہٕ صٲب وَنہِ آز چھَنہٕ مےٚ ہٮ۪کَتھ باغَس منٛز گژھنَس کینٛہہ آز گٔژھۍزیو کانٛہہ اَکھا صرف نظر دِنۍ زوٗٹھو چھُ سونٛچان ٹٲٹھ ووٚن وَلہٕ مٔنٛزِم گژھِ میون چَلہِ مٔنٛزِم چھُ پنٛنہِ جایہِ کُٹھِس منٛز سونٛچان زوٗٹھ کَتہِ ترٛایہِ مےٚ پٮ۪ٹھ سُہ آسہِ گوٚمُت اور کونٛس چھُ سونٛچان بہٕ چھُس وۄنۍ دۄدٕ پرٛاژوٕے مےٚ پٮ۪ٹھ ترٛاوَن نہٕ ہُم زٕ تِم آسَن گٔمٕتۍ شامَس ییٚلہِ بابہٕ صٲب واپَس آو پنٛنہِ کامہِ پٮ۪ٹھ تٔمۍ پرُژھ یِمَن تور گٔیوا کانٛہہ دوٚپَس اَسہِ چھُ ووٚنمُت مولوی صٲبَن پوٚز ٲسۍزیو وَنان پوٚزُے مۄکلایہِ بہٕ گوس نہٕ کینٛہہ دوٚپنَس کیٛازِ دوٚپنَس ٹوٹھا مےٚ ٲس نِیَتھ بِلکُل صاف مےٚ دوٚپ یہِ مٔنٛزِم آسہِ گوٚمُت تِکیٛازِ مُمکِن اوس پرٛژھُکھ مٔنٛزمِس تٔمۍ دوٚپ مےٚ ٲس نِیَتھ بِلکُل صاف مےٚ سُے زیُٹھ اوس گوٚمُت اگر یہِ مےٚ معموٗلی مِس کالٕے دی ہے بَے گژھٕ ہا بَے بِہتھٕے اوسُس لۄکٕٹ تہِ ووٚنُے تورٕ کُس گوٚو زٔمیٖن باغ کُہُنٛد چھُ باغ چھُ سون باغ چھُ پَتہٕ ییٚلہِ بابہٕ صٲب مَزارَس اَژِ اور یِم بٲگرَن شرعی بُنیادَن پٮ۪ٹھ یہِ وۄنۍ چھۄنہِ یہِ زٔمیٖن یہِ ہُرِ نہٕ کینٛہہ تِکیٛازِ یُتھُے زٔمیٖن بٲگرَن یِوان چھِ تَتھ چھُ چھۄنٮ۪ر گژھان وَتھ چھِ ترٛاوٕنۍ بیرٕ چھِ ترٛاوٕنۍ نٲلۍ چھِ ترٛاوٕنۍ وۄنۍ پَرِ نہٕ یِمَن وازٕ کٕہٕنۍ تہِ وۄنۍ آسَن ترٛیشوَے بٲے بارَن صُبحٲے تہِ تہٕ شامَس تُہۍ کیٛاہ کَران ییٚتہِ نہ حظ زُٹھیو چھُنا ووٚنمُت پنٛنہِ کھرٛیٚجہِ گژھِ پانَے واتُن عموٗمَن آسہِ تۄہہِ وٕچھمُت
اللہ تعالیٰ مہینو تم چیز یتھ مشترک گرس مز مختلف فیملی روزان چھ تات چھ پن پنن کمرن تم صبحے مننے ڈون پھش دیوا مگر مز باغ چھ ہیر تو وٹس سا ڈونے تکیاز کمرو چھ میون تو وٹ چھ سون کمرو چھ میون تو وٹ چھ سون تات چھس لابی ونا شاید یلی میون آسان چھ اچھ احساس ذمہ داری زیادہ آسان اور یتھ جایہِ سون آسان چھُ اتھ جایہِ چھِ اسہِ ذمہٕ دٲری کم گژھان توے کوٚرُم عرض بہٕ چھُس انسان یہِ چھِ مُشترکہٕ پہچان اسہِ شاید چھُ مہجوٗر صٲبنٕے لیوٗکھمُت شکلہِ چھُس انسان مگر انسٲنیت نِش بے خبر ہیٛاو تمت امتحان ییٚمہِ شکلہِ مت منٛدٕ چھاو تم اگر مےٚ یہِ حقیٖقت تسلیٖم چھِ کہِ بہٕ چھُس انسان اور یہِ حقیٖقت چھُس بہٕ تسلیٖم کران میون بناون وول چھُ کانٛہہ تیٚلہِ پَکہِ کَتھ برونٛٹھ کُن اور مےٚ باسان یہِ مجموع چھُ سُے یُس یہِ مانان چھُ بہٕ چھُس انسان پن پننہِ جایہِ اور یہِ تہِ مانان چھُ بہٕ چھُس کٲنٛسہِ بنومُت اتھ پٮ۪ٹھ چھَنہٕ کتھ کرٕنۍ کہِ بہٕ چھُس کٲنٛسہِ بنومُت کِنہٕ تِکیازِ یہِ چھُ مانان ایمان اعتبار تیٚلہِ چھُ مےٚ پننہِ زندگی منٛز غور کرُن دۄن ترٛٮ۪ن جُملن پٮ۪ٹھ نمبر اکھ بہٕ ییٚلہِ انسان چھُس بہٕ آمُت کَتہِ چھُس تاکہِ مےٚ لَگہِ پَنٕنۍ تٲریٖخ پَتہ اور پَنُن ماضی گژھِ اِنسانَس یاد روزُن یَتھ پٮ۪ٹھ سُہ مُستقبِلٕچ پٕلانِنٛگ ہیٚکہِ کٔرِتھ ماضِیَس منٛز چھُنہٕ یِرٕ گژھُن کینٛہہ البتہ ماضی وٕچھِتھ چھُ اِنسانَس پنٛنہِ مُستقبِل خٲطرٕ لاہہِ عمل طے کَرُن بہٕ آس کَتہِ ییٚلہِ اَتھ پٮ۪ٹھ غور گژھِ پَتہٕ گژھِ سٲتھی غور گژھُن بہٕ آس کیٛازِ بہٕ آمُت چھُس یور بہٕ آس کیٛازِ اور ییٚلہِ مےٚ اِنُک زمانہٕ مُکمل گژھِ مےٚ گژھُن کوٚت چھُ بہٕ چھُس اِنسان بہٕ آس کَتہِ بہٕ آس کیٛازِ مےٚ گژھُن کوٚت چھُ اور قرآنِ مجیٖد چھُ یِمَن سوالَن مُختلِف انداز سَمجاوان وۄنۍ چھُ قرآنِ مجیٖد کیٛاہ گوٚو وۄنۍ چھُ یہِ تہِ سَمجھُن اَسہِ میون ایمان چھُ کہِ یہِ چھُ میٛٲنِس رۄب سُنٛد کلام سُہ چھُ سون تہِ چھُنا سون سارنٕے مےٚ کوٚر نہٕ سُہ پانَس کُن منسوٗب مگر أسۍ چھِ کَران میٛانچی کَتھ یہِ چھُ میٛٲنِس رۄب سُنٛد کلام ذٲتی کلام تٔمۍ سُنٛد میٛٲنِس عظمت وٲلِس پیغمبر علیہ صلاتَس منٛز نٲزِل سَپدیومُت تِم چھِ سٲنۍ پیغمبر تِم چھِ میٛٲنۍ پیغمبر تِم چھِ سٲنۍ رۄب سُہ چھُ میون رۄب میٛٲنِس رۄبہٕ سُنٛد کلام یہِ چھُ نٲزِل گوٚمُت میٛٲنِس عزتہٕ وٲلِس پیغمبرَس پٮ۪ٹھ علیہ صلاتُ وَسلام وۄنۍ گوٚو سوال کیٛازِ میٛانہِ خٲطرٕ میٛٲنِس رۄبہٕ سُنٛد کلام میٛٲنِس پیغمبرَس نٲزِل گوٚمُت میٛانہِ خٲطرٕ تہٕ پَرٮ۪س کُس چھُ مے پَرُن تہٕ یہِ چھُ آمُت مےٚ خٲطرٕ اَتھ ووٚنکھٕے کہِ اگر یہِ بور اگر یہِ وَزَن اگر یہِ بوج أسۍ باقٕیَن جایَن ترٛاوہو تِم ہٮ۪کہٕ ہن نہٕ تُلِتھ کینٛہہ یہِ ہَسا تُل اِنسانَن حملہُ الانسان یُس یہِ امانتُک بوج قرآنِ پاکٕچ تعلیٖم یہِ دیٖنٕچ تعلیٖم اگر تُج سُہ تُج اِنسانَن سانہِ وحدٲنیتُک وَزَن اگر تُل سُہ تُل اِنسانَن سانہِ سمدٲنیتُک فردٲنیتُک یِم تہِ تَمام یِم تُلۍ اِنسان اور اِنسان کُس چھُ یہِ چھُس بہٕ پَروَردِگارَن پوٚو مےٚ یاد کہِ ییٚلہِ ژےٚ وۄنۍ سوال کوٚرُتھ بہٕ آس کَتہِ تیٚلہِ تھاو ژٕ یاد یَتھ دُنیاہَس منٛز چھُکھ ساروِیو کھۄتہٕ میٹیٖریَل اعتبار کَمزور ژٕے چھُکھ ژٕ عزتہٕ وول چھُکھ ژٕ شَکلہِ کِنۍ مٲرۍ مُنٛد مگر یُس ژےٚ خٲطرٕ اجزا اَسہِ استعمال کٔرمٕتۍ چھِ تِم چھِنہٕ یِہِنٛدۍ مضبوٗط وَنُن سوال پِرٛژھُن حل اتا علل انسان حین من الدهر لم یکن شیئا مذکورا کیٛاہ سا آو نہ انسانس پٮ۪ٹھ اکھ زمانہٕ سُہ تہِ ییٚلہِ نہٕ تٔمۍ سُنٛد ذِکرٕے زٔمیٖنس پٮ۪ٹھ اوس انسان تُلتوس تھوٚد بٔرۍتو پنُن پان یہِ چھِ آیت مےٚ سۭتۍ کران کتھ دپان ژےٚ پرٛژھُتھ سوال بہٕ کتہِ آسہٕ بوز کتھ ژےٚ پٮ۪ٹھ آو اکھ زمانہٕ سُہ تہِ ییٚلہِ نہٕ چون ذِکرٕے اوس مےٚ گژھِ اَمہِ آیہِ سۭتۍ دٕنَن گژھٕنۍ 40 ؤری 50 ؤری 60 70 یُس ییٚمہِ عُمرِ ہُنٛد چھُ
اور یس یمی جنسک چھ اش الحمدللہ خواتین انسانی سمجھا اش تت مذہب سے تعلق تھا یہ تہ خواتین انسانی سمجھان چھ تمن چھن بیئی کی سمجھان الحمدللہ اش فخر ات پٹھ لفظ کور پروردگار انسان استعمال یہ مردس خطر تہ فٹ گسان یہ خواتین خطر تہ فٹ گسان یم چھ دوشوئی انسان اللہ تعالیٰ فرمان انسان ہے ٹھ آو نا اک زمان سی چون ذکر اس کن جائے دہ وہر پری نیا شیت وہر دہ وری بروٹ کس زان ہے مے چھ تھومت ناو زین پت بہ شیت وہر شیت وری بروٹ کت اس میون ذکر یت زمینس مے کس زان ہے مے پیمت ناو رشتہ بنمت مبارک چھو تیل یل بہ تھن پیوس تم بروٹ چھ میون ذکر کنی یت زمینس پہ تم سندس نظامس من مگر سہن اس بروٹ کن آشکار کی ام پت ون پروردگارن مکمل جواب وہ پرستھی ٹھیک بہ کت آز بوز کت انا خلقنا الانسان من نطفہ اس ہسا کورکھ سہ آب قطرس پید اس لیے منہمی کت پہ انسان چھ یوت کمزور چھک نہ پن پیشاب تکان رکاوتھ تمام کام پہ اکت کن تراؤن اور انسانس پہ یہ بشریت پور کریں یوت کمزور چھس بہ کہ بہس نکان پن پیشاب تہ رکاوتھ بھائی نژت کت پہ مے ٹینٹ آس تہ کمچ آس تم پو مے یاد زی مے کورکھ ژ پید اس کورکھ ژ پید آب قطرس مگر آب قطر تھوکھ نہ کی اوسکھ ژ آب قطر مگر تھوکھ نہ تہ بلکہ کیا کورے فجعلناہ سمیعاً بصیرا اس بنووکھ ژ وچھن وول تہ تو بوزن وول سمیع بوزن وول بصیر وچھن وول چھک بوزت تہ ہکان چھک وچھت تہ ہکان ام پتہ کور پروردگارن اتھ پنس کلامس مز تھوڑا سا مژروون یہ مضمون اور مضمون مژروون سانہ بول چال اعتبار قرآن کریم چھ انسانی فطرت مطابق کت کران اس کت کرنک انداز سا مختلف کن سات کت کران اہن حظ جناب کن سات کت کران ہے کیا سا کن سات کت کران لگ لگ تک ونان پنہ حساب وچس لگت پچس ون قرآن کریم سری اختیار استعار کیا ونان بات کت کرنک انداز اختیار کران یہ ون سیود انسان کن جائے کورن ٹاٹ نار دن یا ایوہ الذین آمنو ہو مانن والو ہو میانو مانن والو کن جائے کورن ذکر لگت یل مے تھوڑا سا تمس کن رشتس مز کمزوری ہو تو تم کور تور اشار تل سا امس پیو یاد مے چھنا یی کورمت ات پٹھن کن ساتن مول موج پنس اولادس یاد پاوان چھ گبرہ چ رودنا رچھن دی یاد کہین سہ انداز ول سا مت چول دب زوس یل مہ بوزکھ سہ مود تیل یز آب نار تراونہ یہ چھ امس سیود ونان کیہ یہ چھ بیکس ونان مگر تمام کت میزل چھ امسی کن گسان ات ون اس کت شلخ کرن اللہ تعالیٰ چھ پرژھان امی انداز تل سا امس انسانس پرژھو الم نجعل له عینین کیا اسہ چھنہ تمس زٕ أچھ دژمژ تمس چھ مے سۭتۍ گژھان کتھ زن چھن شیچھ تھٲومٕژ سہ گوٚو کھا یوٗت دوٗر کہ وۄنۍ پیٚیہِ مےٚ شیچھ سوزٕنۍ ژےٚ أمِس پرژھ توا الم نجعل له عینین کیا اسہ چھنہ تمس زٕ أچھ دژمژ جواب کیا چھُ میون گوٚبرا بہٕ اوس اتھ نِوان ژٕ تھپھ کٔرِتھ ژاٹہٕ حال سکوٗل اوس پرون کٲشُر لفظ ژاٹہٕ حال دوٚپُن کٔر اسہِ انگریٖزی پایوان سٲرسٕے تہٕ نہ روٗد اسہِ انگریٖزی نہ روٗد کٲشرُے پننِس تہذیٖبس گژھِ انسان رٲچھ کرُن پانے تہذیٖب تمدُن گوٚبرا مےٚ چھُ واریاہ راتھ ژےٚ پتہٕ ڈٲکھ کرِمژ مگر ژےٚ نہ روٗدی نہٕ یاد ولہٕ سہلٕے چھُ سون تہِ چھُ خۄدا یہِ گوٚو انتہا اور امہِ کھۄتہٕ انتہا گوٚو ییٚلہِ مول موج یہِ جُملہٕ وَنہِ گوٚبرا والا تٔری ہا فِکرِ اَسہِ آسہِ قبرِ درٛمُن زامُت یہِ گوٚو ٲخری امہِ ہیوٚر چھُنہٕ اَتھ
ناراضگی ہُنٛد اظہارُک چھُنہٕ امہِ ہیوٚر کانٛہہ جُملہٕ تقریٖباً کٲشرِ زبٲنۍ منٛز میٛانٮ۪ن کَم معلوٗماتَن منٛز کینٛہہ طریٖقہٕ. یا اَمہِ کھۄتہٕ چھُ اَکھ وُلٹہٕ جُملہٕ, سُہ چھِ تِم کَران ذرا بد دعا پنٛنِس پانَس, اَمہِ کھۄتہٕ آسہِ ہے جانوَر روٚچھمُت بَلاحیت رَچھنَس. یِم گٔے اِضطرٲبی کیفیتٕکۍ ٲخری حالات. اللہ تعالیٰ شیٚچھ تھاوان أمِس اِنسانَس پِرٛژھتو اَلَم نَجعل لَہُ عَینَیْن, کیٛاہ سا مےٚ دِژے نہ تٔمِس زٕ أچھ, وَلِسَانًا وَشَفَتَیْن, زٮ۪و دِژمَس نہ, شَفَتَیْن زٕ وُٹھ دِتمَس نہ. یہِ پوٚوُن یاد جُملہٕ ؤنِن ژٔٹۍ ژٔٹۍ تاکہِ أمِس گوٚژھ یہِ أنٛدرٕ بِہُن اور یہِ گوٚژھ صلح کَرُن مےٚ سۭتۍ, یہِ گوٚژھ کَرُن. کٔشیٖرِ منٛز چھُ اَکھ بوٚڑ مایاناز شٲعر گُزریومُت, نعت گو شٲعر پرٛون عبدالعہد نٲدِم رحمہ اللہ, نٲدِم شاہ نٲدِم صٲب رحمہ اللہ, یُس حسن شاہ خُیہ حمی رحمہ اللہ بٮ۪نتھر اوس رِشتہٕ کِنۍ ییٚمہِ تاریٖخ حسن لیچھمٕژ چھِ, تِمو چھِ اَکھ مُناجات لیچھمٕژ کُلیات نٲدِمَس منٛز چھُ چھَپیمٕژ تہِ اور کَلچَر اٮ۪کڈمی ٲس چھٲپمٕژ, مگر سہلاب کِنۍ پَتہٕ چھٲپ نہٕ تِمو سۭتۍ تِم کِتابہٕ گٔے زایہِ, سُہ چھٲپَکھ تَتہِ نٔو کینٛہہ, وۄنۍ ما چھاپہِ بیٚیہِ کانٛہہ. تِمو چھِ تَتھ مُناجاتَس منٛز جگہِ لیوٚکھمُت پنٛنِس مُناجاتَس منٛز تقریٖباً 47 اشعارَن پٮ۪ٹھ مُشتمِل چھُ, ژےٚ دِژتھَم چشمہٕ چشمَن بخوش تھَم گاش, ژےٚ دِتتھَم گوش گوشَن بوزنُک ہوش, گوش گٔے کَن ٹوٹھا, ژےٚ دِژتھَم چشمہٕ چشمَن بخوش تھَم گاش, ژےٚ دِتتھَم گوش گوشَن بوزنُک ہوش. یہِ چھُ اورُک نِظام. یورُک کیٛاہ چھُ؟ بہٕ لٲگِتھ وٕچھِتھ اوٚن بوٗزِتھ زوٚر, بہٕ لٲگِتھ وٕچھِتھ اوٚن بوٗزِتھ زوٚر. اور یُس یہِ دِل چھُ یہِ چھُ مُتٲثِر گژھان أچھَن ہٕنٛدیو حرکتو سۭتۍ بیٚیہِ کَنہٕ کہِ حرکت سۭتۍ زیادٕ پَہنَس, باقیو تانو سۭتۍ تہِ چھُ مُتٲثِر گژھان مگر زیادٕ پَہنَس چھُ مُتٲثِر گژھان أچھو سۭتۍ تہٕ بیٚیہِ کَنو سۭتۍ. مگر أچھَن تہٕ کَنَن کیٛاہ کوٚر مےٚ؟ بہٕ لٲگِتھ وٕچھِتھ اوٚن بوٗزِتھ زوٚر. اَمیُک نٔتیٖجہٕ کیٛاہ درٛاو؟ میون دِل چھُ خۄدایا نِلہٕ وَٹہِ کھۄتہٕ یٔژ دوٚر, یٔژ گوٚو زیادٕ. نِلہٕ وَٹھ ٲسۍ بَنان ٹوٹھا کاجہِ وَٹھَس, یَتھ منٛز پَتھ کالہِ ژوٚٹ ٲسۍ بَناوان, بیٚیہِ ٲسۍ ہاکھ دَگان. آز چھِ وۄنۍ ہاکھ تہِ مِکسَرسٕے منٛز دَگان, تَتھ ٲسۍ وَنان ژیٹہٕ ہاکھ, سُہ چھُ آسان کٔنۍ. یُس پرٛٮ۪تھ کانٛہہ چیٖز پھاٹوان چھُ مگر پانہٕ چھُنہٕ پھَٹان, یوٗت دوٚر گوٚو میون دِل. اَمیُک اَثر کیٛاہ گوٚو؟ اَمیُک اَثر گوٚو یہِ زِ بہٕ درٛاس اِنسان منٛز نٮ۪بَر تہٕ بہٕ بَنیوُس جانوَر, بہٕ کَلہٕ اَنعام, بہٕ چھُس چاروٲے بَنیومُت. کَلہٕ اَنعام چاروٲے بَنیوس, بٔلکہِ چاروٲیِس ہیوٗ بَنیوس. بہٕ کَلہٕ اَنعام لاشَک بَل اَزَل چھُس, بٔلکہِ تٔمِس کھۄتہٕ تہِ بۄن گوٚمُت. وجہ, مےٚ روٗز نہٕ پَنٕنۍ حقیٖقت یاد کینٛہہ, بہٕ یُس اِنسان اوسُس مےٚ روٗز نہٕ پَنٕنۍ حقیٖقت یاد کِہیٖنۍ. اگر مےٚ سُہ یاد روزِ ہے تیٚلہِ آسہِ ہے مےٚ تٔمِس رۄب سُنٛد تصوُر جِسمٕکٮ۪ن تَمام تانَن پٮ۪ٹھ. یہِ مضموٗن کوٚر پَروَردِگارَن مُختلِف جایَن بیان اور اَمہِ پَتہٕ فرمووُن زِ اِنسان یُس ژےٚ مےٚ زِندگی چھَمَے دِژمٕژ, اَتھ زِندگی ٲسی اَکھ لَمحہٕ ماضی بَنیومُت, اَکھ لَمحہٕ آسہِ اَتھ مُستقبِل اِنہٕ وول, اور اَکھ لَمحہٕ آسہِ سُہ یَتھ منٛز ژٕ زِندگی گُزاران آسَکھ, حال چون پرٛٮ۪زَنٛٹ. دوٚپُن یُس یہِ زِندگی چھے, اَتھ زِندگی چھِ مُختلِف موڑ یِوان, مگر یِمَن موڑَن منٛز چھُ یہِ اہم تٔریٖن موڑ سُہ ییٚلہِ ژٕ زِندگی منٛز پَنُن پان پٔپراونٕچ کوٗشِش کَرَکھ, پۄختہٕ بَناونٕچ, اور پۄختہٕ بَنہِ بۄنہٕ پٮ۪ٹھ. بۄنہٕ پٮ۪ٹھ گژھِ پرٛاسٮ۪س شروٗع اور یہِ گژھِ وارٕ وارٕ, کُنہِ ساتہٕ کھَسٮ۪س بہار, کُنہِ ساتہٕ کھَسٮ۪س جہار, کُنہِ ساتہٕ بَننَس زَنٛڈ, کُنہِ ساتہٕ کھَلہِ پھٔہلہِ اورٕ یور, کُنہِ ساتہٕ پھٔہلہِ مُشک اَمیُک خۄشبوٗدار, لیکِن اَصٕل نٔتیٖجہٕ کَر نیرِ ییٚلہِ ژٕ اَتھ زِندگی ہٕنٛدِس ٲخری مَرحلَس پٮ۪ٹھ واتَکھ, مگر ژٕ آسَکھ تَمہِ ساتَن پۄختہٕ سَپدیومُت. سورہ الحدیٖدَس منٛز کوٚر
پروردگارن یہ مضمون نم انداز بیان اعلموا انما الحياة الدنيا لعب ولهو وزينة وتفاخر بينكم وتكاثر في الأموال والأولاد كمثل غيث اعجب الكفار نباته ثم يهيج فتراه مصفرا ثم يكون حطاما وفي الآخرة عذاب شديد ومغفرة من الله ورزوان وما الحياة الدنيا إلا متاع الغرور اعلموا ستسباو یاد تھاو ات کور پروردگارن جمعک لفظ استعمال تھی تھو سری یاد کہ دنیاوی زندگی ہند لمحات چھ برابر تتھی یت زمیندارس خاطر رود آسان اعلموا انما الحياة الدنيا دنیاوی زندگی امک پڑاو کر پروردگارن بیان مگر ام پڑاو سمجھاون خاطر کر مثال اور پروردگارس ہش عام فہم مثال چھن انسان ہیکان دت کی بہترین مثال دنچ صلاحیت پروردگارس پانس ات اور پتہ چھن یہ صلاحیت عطا کرمس پن فضل سان ٹوٹس نبی علیہ الصلوۃ والسلام فرمون چھن زندگی کس چھ کمسل غیسن تمہ رود چھش اس رود ہر طرف پیوان چھ اور بن چھ زمینس پہ پیوان مگر ات نش چھ نفع تلان زمیندار اور زمیندار زبردست خوش گسان کہ تتھا وقتس پہ پیو رود اور بیول زاو کمسل غیسن اعجب الکفار نباتہ کفار بمانے زمیندار یہ چھ کافر مراد چونکہ یہ تراوان زمینس مز بیول چھپوت تھاوان اور ہت تھاوان کفر دلس مز چھپوت زمیندارس چھ خوش گسان امہ بیالک زیون درو نا سبزار سم یہیجو اور پت چھ سہ ام سند یہ بیول ام سند یہ زراعت پنس جمعنی مز یوان یہ ڈول ماران اور یور یہ نیران نیبر یہ نژان اور یور واو چھ امس ہیکان کہین تہ کرتھ سم یہیجو فتراہ مصفرا مگر پتہ چھ اکھ زمان اکھ یوان یل ات مز لدریار پیوان چھ اگر یپر بروٹ اوس زمین یپر بوس یپر بروٹ تہ کن سات یوان تو اس میں دوست اکھ بسان تم گزرے اللہ تعالیٰ کرنس مغفرت مدینہ کالنی مز تمن دون اس اپر زدر مکان ات سرسے دائیں آسان ان زیادہ دور کی میں زس آز زس آز آخ زس آز ز زمان تمہیں چھن الحمدللہ تتہ شرین ہاؤن خطر دان ڈورا کہیں شاید اندر کن مہ باقی یوکن چھ کہین سم پتہ لدریارس کن گسان ات ون زمیندار ہیل شدے ہیل پھیر یعنی مطلب گو فصل گو تیار سم یقون ہتاما پتہ یہ پھل پھل گسان مگر امی سات چھ زمیندار وچھان کہ پخت کس پھل چھ گومت تو خام کس رود مگر پخت خام چھ امہ سات گسان کہ یہ من سارنی مرحل مز گومت یہ ات مرحل پکمت بروٹ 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 یت مرحلس پہ فیصلہ گسان بنا چھن امہ سات یہ بنومت یمر مرحل مز پتہ فرمون اس یہ زندگی چھ نا ات بت زی وت یا تہ پخت گومت نت خام رودمت وفل آخرت عذاب شدید یا آخرت من سخت ترین عذاب ورضوان من اللہ و مغفرت من اللہ ورضوان یا پروردگار سند طرف مغفرت رضا مندی مغفرت یہ مثال بیان کرت کورن بیان اس سے زندگی ات ان مرحل یا بیول یت بہ بنوس خوش گو انسان تتھا پروردگار دس امید اولاد سنز اور پتہ خوش گسان یل دہ کھو دہ بڑان مگر فکر تہ چھوڑان اس بستی مز خاتون اکھ سس بڑ نائیں تہ بنیمت سس اکثر گزرے اللہ تعالیٰ کرنس مغفرت میانس بابہ صبس نش دپان سہ پیر صب یمن حض کر مے شرین دہ کھر اکہ دور رٹ مے سہ مے دس تمے آباد گئی تمن نش تہ ٹھیک کیا فکر ثہ کر پن فکر دپن گبرا ثک لکٹ وی شر یوت بڑان تیز پریشانی تہ بڑان یہ آن مے تمہ سات سمجھ البتہ وی یل پانس شر آئی تم تران فکر نہ لکچارس مجھ فکر آسا پکن لوگ تو وی بیا فکر پکن پتن گر نبر درا تو وی بیا فکر ام کھت بوڑ گھ بڑان فکر یہ فکرا چھ مکلان سہ آئی مے پتہ سمجھ یل پروردگارن پن اولاد دت توتان اس نمجھ یوان فرمون سے زندگی سے ات مرحل
گندن درکن پنن پان سجاونک جذبہ مالس ماجہ ہند یا باقی ہند چیزن پہ فخر کرنک جذبہ تھکناونک جذبہ اور بی پتہ جمع کرنک جذبہ یمن سارنی مرحلن پہ تھز یاد زی بچسا پنن زندگی پخت بناونس کن پکناوان کن بہ زندگی پکناوان مگر یہ پخت گسان بت کہین یہ کرز پانے تائہ تات وونک عنوان وما خلقت الجن والانس الا لیعبدون اس دویم سوال کرو عرض بہ کیاز آس تات کور پروردگارن بیان ساسا سوزک میں پن بندگی خاطر ابن کثیر رحمہ اللہ چھ لیوکھمت ای لیعرفون مے سوز مخت پن پہچان خاطر اگر اس عام لفظ کرو استعمال پروردگار چھ ونا مے سوز مخت پن وفاداری خاطر چھ مے زندگی دسمے یہ زندگی گزر ز چھ ہو انسان وفادار بنت یتنا بے وفا بنک تکیاز بے وفان خاطر چھ مے کہین تہ کامیابی تھمس مے چھ کامیابی تھمس پنن وفادارن خاطر اور وفادارن چھ ناو المتقی پرہیزگار یہ وفادار آسا المتقین چھ پرہیزگار یہ وفادار اگر اس عام لفظ کرو استعمال تیل چھ یہ سوئی پختہ سپدیومت مے ہسا سوز مخت یا دنیا ہس منز پختہ سپدن خاطر وہ گژھ سوال پید اور یہ سوال گژھ پرت کنس انسانس دماغس مز یون پروردگارا مے آئی کت سمجھ کہ بہت سے بنومت پخت گھن خاطر مے کیا کر مے ڈیوٹی کیا یہ گژھ سوال ہمس کیا ڈیوٹی یہ گھن سوال سوال گھ کہ مے پخت بنن اگر بہ تیار چھس تیل گھ مے فوراً سوال مے کیا کر پخت بننے خاطر سورہ البقرہ یت جائے شروع گسان چھ الف بسم اللہ الرحمن الرحیم الف لام میم اللہ تعالیٰ زان امیک معنی پانے پرنس تو بوزنس تران ثواب اس ان شاء اللہ تور واتو تت پھر سو پروردگار ات کیا مطلب اس اراد چھا تت فری تت چھ پروائے تت ہکن تمام فرمائش پور گچھت ذالک الکتاب یہ چھ کتاب لا ریب فی ات مچھ کہین تہ شک ہدل للمتقین یہ وت ہاو وت ٹھانڈن والن علامہ جلال الدین سیوطی نور اللہ مرکدو جلال تفسیر جلال لیوکھمت المتقین ای السائرین الی التقوی بامتثال الاوامر و اجتناب النواہی متقی ہسا گو یس ات وت پیٹھ پکہ تم سند حکم ورتوت اور تم سند یمو چیزوں نش منع تم کورمت تم ترت وجتناب نواہی گئی منع کرمتو چیزوں نش پرہیز کرت اور فرمائش کرمتو حکمن ہن پابندی کرت یم یہ وت اختیار کر یلی آخر منزلس وات یس آس پخت سپدیومت اور ام سی پی ناو متقی یہ زیادہ مشکل کہ عرفس من چلان آز تمو بچو اوتر یا پرس پلس ٹو کمپلیٹ کور اور پتہ کورک ورس کھنڈس ڈراپ تو کورک نیٹ خطر تیاری تات مز یمن یمن بچن سلیکشن گئی سیٹ درائے تمن پیو ناو ڈاکٹر صب مگر ون چھ تمس بچرس پتہ زی نبز کت پہ وچان چونکہ اس تم وت اختیار کر تمیک آخری نتیجہ بن ڈاکٹر ناو پہ تمس ون اگر رشتہ دار مبارکس تین ڈاکٹر صب کت ڈاکٹر صب ما آئے یہ عرف یہ زمان اتھے پہ چلان ات ونان مدرس ٹرمنالجی مز مجازے ما یعول سہ ناو ون دن اس تمس برہ کن میل سہ کیاز دموس تکیاز تم سی وت اختیار کرمت تم کر وت سہ اختیار یمیک آخری نتیجہ اگر یہ ات پہ برابر ڈاڑ کر پوک یہ ہکن نیٹ کوالیفائی کرنے پتن اور میڈیکل کالجس مز پور پابندی سان پرنے پتن بن نہیں انجینئر کی تکیاز سہ وت چھ ام رٹمت اگر تم بدل وت رٹیں تیل یت وت آخری نتیجہ اتھے پاٹ یم وت رٹ پروردگار سنز وفاداری ہنس اس تمس پروردگار حکم کور انسانس وما خلقت الجن والانس الا لیعبدون تمس دبک چھ تم کورنا سوال بہ سا کر ہا کیت مے کیا کرن یمو کور ذکر کہ بی امتثال الاوامر
حکم مانت اور یمو چیزو نش تم منع کور تم ترویت ات آو حکم الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون وایت پٹ پکن ویلس مزم صفات گسن آسن تمن صفاتن ہند گڈنک تصور کیا اس امس گش مکمل ایمان آسن پروردگارس پٹ الذين يؤمنون بالغيب یس غبس پچ اس کرا یعنی یم تہ انفارمیشن حاصل کرنک پانچ ویٹ پوٹ سورس پروردگارن دتمت اس علم حاصل کرنچ پانچ اعضا اچھ کن نس زیو اور اتھ اتھ بنے ٹچ کرنچ صلاحیت کہ ٹچ کرنے سے کی چیز لگان اس پتہ اور اچھ وچھنچ صلاحیت کن بوزنچ صلاحیت نس مشک ہن صلاحیت اور زیو میچر ام سری علوم ام سری معلومات امن معلومات خاطر پروردگار نظام اخ تھومت ات ونان شاید سورس آف انفارمیشن اور مدرس ٹرم ونان اسباب العلم خمسۃن علم حاصل کرنچ وت پانچ اور یم یہ فلاسفی دزمز سہ آز برو اٹھ شیت وری گزریومت امام نصفی نور اللہ مرکز اوشی بڑ بحث ات کرم اور ام پت تم فرمان وسادسہا العقل یت جائی امن پانچن تانن دائر مکلان تم پت گا شروع عقل ہند دائر یجم پانچ مکلان ان سات کن سات ونان بہ گزارا آزاد زندگی بچھس بائی برتھی پابند آزاد بہ ہا اچھ ست بوزت بہ ہا کن ست وچت بہ ہا نست ست کن چیز ٹیسٹ حاصل کرت بس زن گر پٹھے پابند بس زن گر پٹھے آزاد انسان دپان بہ کیاز کورس بند بس زن گر پٹھے یہ میس فطرتس مز اورے تھون آمت کہ بس پابند بنومت اور ام پت ونک و کر شعوری طور کی پابندی پانس پہ لاگو اور تم پابندی کیا این کہ ثے این حکم کیمن حکمن پہ ث پابندی کرک اور ثے باسی شاید زوس بند بند گوکھ نو سکھ ہچنومت یہ پروردگار پن مختلف آزان ذریعہ زی پابند زندگی گزارے وہ گھس زیوٹ پانس مضمون بہم واپس یل مے سوال کور پنس پانس زیاز آس پنس پروردگارس تم وون مے سوزمک سہ وفاداری خاطر مے کور سوال ٹھیک مے کور تسلیم بہ کر وفاداری مگر وفاداری خاطر کیا مے کرن ات گئی زندگی شروع تم پروردگارن وون مے گوڈنچ کام چھ ژان ایمان الذین یؤمنون بالغیب الحمدللہ اچھ اونمت ایمان مفصل ایمان مجمل اس لکچارس مز یاد کورمت یہ سورے تسلیم کورمت کہ نہ نو کرن کی مگر امیک تعلق میس دلس ست اور امچ عکاسی کت گمچ ظاہری علامات یہ زی دل گوس مے آماد کرن ون پنس ظاہرس پہ تم تمام مرضی نافذ کرنک یم پروردگارس پسند اتی وون یل سا یم سات ایمان انک الذین یؤمنون بالغیب ام پتہ سے گڈنچ ذمہ داری ویقیمون الصلاۃ امس وتہ پہ پکن ولس ہسا گھس پابندی آسی نمازن ہز یہ مے طے کرن پن جائے زی بہ کوتاہ پابند چھس پانچن نمازن ہند تکیاز یہ مے بندگی ہن شکل مضمون رکاو ہو ژوہ گنٹ کس ہو الذین یؤمنون بالغیب سہ گھس تہ اکس منٹس تہ خطر نبر نیرن ات برخلاف چھ نماز یہ لمٹڈ دہ منٹ دہ منٹ اٹھ منٹ ست منٹ اتھے پٹھ یہ اتھ مز بند امہ پتہ کورک بیاکھ حکم سہ کورک حدیث پاکس مز فرموک کسب الحلال فریضۃ بعد الفریضہ نبی رحمت صلی اللہ علیہ وسلم فرمو
حلال کمائی چھ نماز ہند فرض پتن اہم ترین ذمہ داری بوز دنیا داری کرنے بوسن حظ مگر مے چھ نبی علیہ السلام فرمان ژ چھ فرض والا نک اتھ منز کورک صرف حکم یہ کہ حلال حرام چھ تھز تمیز گرنز چھن تھاونچ ضرورت کیا تعداد چھن گنز رین اشن تعداد سے پتہ اس صرف پابندی کرا کت حلال تو حرامس ث زون پہ ہت زمین پرواہ چھ مگر تت چل گھ تو مرکری پہ گھو تم ہور تک تنخواہ یم تہ ستار وغیرہ کہین پرواہ مگر ہر جائے کیا گھر روزن شاید اکبر الہ آبادی مرحوم شاعر اخ سہ ذرا تیز پہنس تم لیوکھمت تم شوق سے کالج میں پڑھو پارک میں جو تم شوق سے کالج میں پڑھو پارک میں پھولو جائز ہے غباروں میں اڑو چرخ پہ جھولو بس ایک سخن بندہ عاجز کر رہے یاد اللہ کو اور اپنی حقیقت کو نہ بھولو کالجس مز گھ پارکہ مز گھ چرخ چھ ونان آسمانس آسمانس مز وڑ گرین چھن مگر شرط کیا چھ بس ایک سخن بندہ عاجز کر رہے یاد میان مے کمزور نفر سن کتھا اکھ تھاو تو یاد اللہ کو اور اپنی حقیقت کو نہ بھولو اس رشتہ چھ یہ رشتہ سے ایمان کس بنیاد پر کھڑا گومت یتنی مشد گچھی یہ رشتہ گچھ سے آماد کرون زی بچھوس وفادار تمس پروردگار سند نماز ہند فلسف مکلو کمائی مز مرو ژوہن گھنٹہ ام پت کرن زندگی بیان سو زندگی کرن مختلف مرحلن مز مثلا اچھ زندگی ہند ز پہلو آسان بڑا اہم اکھ میون مول موج تو بیاکھ میانی گھر واجی یم چھ زندگی ز اہم ترین مرحل اور یمنی سۭتۍ چھ انسانس وابستگی تہ آسان زیادہ پہنس مٲلس ماجہِ سۭتۍ اور پننس بٲتس سۭتۍ اور یمنی منز چھ کُنہِ ساتن انسانس مزاجس منز تلخی تہِ گژھان پٲدٕ مزٲجی تلخی گژھان پٲدٕ مزاج چھُنہٕ رلان کِہیٖنۍ قۄرانہِ پاکن کوٚر حُکم دۄن جاین تۄہہِ مےٚ گوٚو گُب کتھ ییٚتی چھےٚ سٲری دوٚپُن ژےٚ چھے زندگی گُزارٕنۍ مگر یہِ زندگی چھے ژےٚ گُزارٕنۍ سانہِ وفادٲری خٲطرٕ ژےٚ دیُت سجدٕ اَسہِ ووت ژےٚ کموٗت حلال اَسہِ ووت مگر امہِ پتہٕ یُس باقٕے زندگی ژٕ گُزارکھ اتھ منٛز چھُ گۄڈنیُک چیٖز مول موج پروردگارن کوٚر فٲصلہٕ سورہ بنی اسرائیلس منٛز وقضا ربک الا تعبدوا الا ایاہ اسہِ حظ چھُ فٲصلہٕ کوٚرمُت عبادت صرف پروردگارس ڈیکہٕ جُکہِ صرف پروردگارس تمہِ علاوٕ نہٕ ہاں احترام گژھِ پرٛٮ۪تھ کٲنٛسہِ احترام گژھِ احترامس تہٕ عبادتس چھِ آسمان زٔمیٖن فرق احترام پرٛٮ۪تھ کٲنٛسہِ مگر عبادت صرف پروردگارس اور پتہٕ ووٚنُن وبل والدینِ احسانا مٲلِس ماجہِ سۭتۍ کٔرزِ رُت سلوٗک گٔیو نہ بیان مۄکلیو نمازِ ہُنٛد تذکر کوٚر نہٕ اللہ تبارک وتعالٰی دوٚپُن نٮ۪ماز پٔرِو نٮ۪ماز تفصیٖلات کَرٮ۪کھ حوالہٕ ٹٲٹھِس نبی علیہ السلامس بندو زکات دِیِو بس آتو زکا تفصیٖلات حوالہٕ نبی علیہ السلامس ییٚتہِ تہِ وَژھو نہ نکھ کیٛاہ مٲلِس ماجہِ سۭتۍ گٔے رُت سلوٗک مگر امہِ پتن أڈ سطر یا اکھ سطر ترٛٲوِتھ چھُ پروردِگار نوٚو فلسف بیان کران دوٚپُن اَتہِ ہسا خیال تھٲیزِ یِم بُڑن زٕ بٲژ اِما یبلغن عندک الکبر احدهما او کلاهما فلا تقل لهما اف ولا تنهرهما وقل لهما قولا کریما واخفض لهما جناح ذل وقل رب ارحمهما كما ربيانی صغيرا ہیٚرِ گٔیو نہ حُکُم بیان نٮ۪مازِ ہِنٛدۍ پٲٹھۍ نٮ۪ماز پر باقٕے تفصیٖل کرن ہُم بیان مگر ییٚتہِ کوٚر پروردِگارن الگ پٲٹھۍ دوٚیِم حُکُم أتھۍ ہسا خیال تھٲیزِ ژٕ آسکھ جوٲنی منٛز ژےٚ ٲسی زبردست ترٛوشر أڈجن آسہِ وس مُکمل موٗجوٗد اور ہُمن آسہِ وس خۄشک گٔمٕژ مُمکِن چھُ تِمن یی مِزاجُک ترٛوشر خبردار اگر تِم دۄشوے یا اکھا ژٕ لبہکھ بُجرس منٛز
يبلغن عندك الكبر احدهما وكلاهما اكا يدون وي فلا تقل لهما اوف يتنا كرك يكر كير يل اور گشت تيزر تلي انو يور رياكشن امز دبنا يور اي تيزر تگ ايشي بجرج كمزوري مگر يتن يور كرك فلا تقل اوف ولا تنحرهما يتنا تمن دروخ دك وكر كرك بلکہ وقل لهما قولا كريما مگر بیاد بھی تو زانن ول زن پروردگار دد چونس بچس سمجھا یہ کرن ات پہ کرن ات پہ کرن وچن تماش لگ نت ونہ بہت جوک ات پہ اس یل سنن ہند گھن مہن من اس گرچہ زن سمجھا تت کت پہ کات چھنا یہ فطرت الحمد للہ ٹھیک گھس مان ت پتہ ونان تم نیران مہ باسان ث من چھو میون ناو تت یل زن اس تم عمن عمر زٹھی آسان پنس بچس مگر پیار محبت رشتہ آسا تمہ باسان یہ گوشت کت کر نم انداز نم انداز نم انداز ڈائے کت کری چائے دام کت پہ چھ الحمد للہ ویل کوالیفائڈ تو گیزٹڈ پوسٹ مین رٹائر گمتس نفرس تک ونان چائے چیز ات پہ بہز ات پہ یہ رشت تقاضا آسان بالکل پروردگار اتھے پہ اولاد سمجھا کیا فلا تقل لهما اف کرک ولا تنہرهما اتنا دروک دہ وقل لهما قولا کریما تمن ہا ون زن نرم نرم کت اور پت کورن صاف ہی بیان دن ساتھ ای تمس مچر بجرگ تل کیا کر وخفض لهما جناح ذل جنا گن شان جانور پکھ آسان دپنس یم پکھا ترز تمس بروٹ کن شیرت اگر بہ لفظ کر استعمال زن پروردگار ونان ہو گبرا امس ہاتھ درز تھوکن ات یہ آخری درج ام علامہ پتہ کہین تمس ہاتھ درز تھوکن وخفض لهما جناح ذل یم شان نا پکھ نا ام ترز شیرت یعنی اگر کن سات اور ترشر تہ گھر ترز کل بون کن ترز کل اور پتہ از یوکن نیرت اس کت کر از تہند بدل معافی ہوا کیا ونان وقل اس کن ونان رب ارحم ہما میان پروردگار یمن میان دون بڑ مال ماجن پہ کر تتھے پہ رحم ات پہ من لکچارس من رحم کور یہ سو انداز نچو و تھود دپن مولوی صاحب بوز حض کت مے چھنہ گسان غلط برداشت بہ ہ کی کرت مول خراب یورے قبرستان سوزن لائق کمین مول موج تمس خطر کیا ون مشین غلط گسان برداشت قرآن پاکن کور یہ بیان مگر کورن بیکس جائے عجیب کت ون سورہ لقمانس مز ون کہ بڑ بڑ گناہ احادیث مز تائے مگر ساروی کھت بوڑ گناہ شرک ان شرک لظلم عظیم شرکس گناہ چھ چان خطر تمہ کس نندر شرک چھ بوڑ گناہ یہ کر زن مگر یل و کت مالس ماجہ ہز آئے ات وت پروردگار بون سہ تمام تغیرت نش پاس بہت سمجھا خطر عرض کر سیود ووت بون پروردگار کیا ون یور ون شرک چھ بوڑ گناہ اور بیکس جائے ون شرکس چھ بالکل تہ معافی کی ان اللہ لا یغفر ان یشرک بہ شرکس چھ معافی اگر کانہہ نفر شرکس پہ مود یہ استن پتہ کوتا چیریٹی کر یہ چل نا خاتمہ گھس ایمانس پہ گھن خاتمہ گھس ایمانس پہ گھن یعنی اگر کانہہ نفر شرکس من مبتلا اس ام اون ایمان وہ مہ کور شرک وہ مری مر ایمان وہ مود نہیں شرک کس حالتس پہ کی مگر مالس ماجہ متعلق وون پروردگار عجیب کت دپن و ان جاہداک علی ان تشرک بی اولادا اگر مول موج پریشر کری مجبور کری مے سرک کرنس پہ
یہ ووت نا مارنس یہ یور سوزن یہ سوزن یور مگر پروردگار کر دپا وچ ٹھیک میون بند فلا تطیع ہما یہ مان زکھ نی شرک کر زین مگر گردن تی وٹ زکھ نی وکل لہما قولا کریما امہ مطالبہ پتن یہ مطالبہ کر زین پور کی مگر ام پت تی روز دنیا ہس وصاحب ہما فی دنیا معروفہ ام پت تی روز دنیا ہس مز امن سی رت پٹ خبر کتھ ہے سمجھس مز وصاحبهما في الدنيا معروفا ام پت روز دنیا ہس مز امن سیت رت پٹ اکر معیار بیان بتول پن جائے پن زندگی تہ مز اکثر حضرات یا دن والدین ام دنیا درامت آسان اللہ تعالیٰ کرن تہذ قبر پر نور تو یمن زند کیا بچھسا ام ترائے ہنز وفاداری ہمس کرا وفادار ہمس یہ تم شکل تھم یہ تم تھم شکل بہت یہ شکل ورتاؤں کن کہین مے دزو معافی جوانو بہت پتہ کن ساتن تیز پانس کت ونان اس آو بستی مز بوڑ مولوی صب گام گو جمع لائن مز بیٹ مولوی صب مصاف حض کرو اصل ثواب کام نبر کن کر تھپ تھپ کہ مولوی صبن قربان اگر می میل ہے تلنس خبر تقدیر ما گس سیود چن حس اصل چیز مگر مے ون تو اس کر کور گھر مالس مجبور سیود نز اس کر کور مالس ماج نال متا نز اس کر کور مالس ماج اتس یا ڈکس من ہنا یہ چھ بہن لائن مز ہت مچ لائن مز بہن کہین اس دنیا ونان کہ مے خطر کر دعا امام صاحب مے مسلہ رسا زہ ونا مالس ماجہ آز ہسا کر دے خر آج کم پیوت اخ نمس ونان یل زن مالس ماجہ ہندس اولادس متعلق دعا کرنس ثبوت تہ موجود مسلمان تہ پہ اخس خطر دعا کرن لیکن سن تیوت میری کس کوتاہ میری بھس جناب سن تراواں تو کترے وٹا تب مچ لائن مز بہن نی اگر بہ کن دہ یور گھس امس ماجہ دہ وت سا تھوت بہ کر ہا نل متا اخ تم دل مز نیرنا کہین یل مولوی صبس اصل امام صبس یاد روزان پھلن کور مے من ہن امس رن دہن دہن یاد ماج روز نا مے باسان اگر اولاد صبس دفتر نیرن وز ماج اکوئی نال مت کر نا تمس ثل نہ سہ لول دہس کہین سہ آس بالکل سہ ات پہ دعا کر مگر امہ سات کر سہ زیادہ پہنس مگر یہ ہوک نس حاصل کرت یہ گو اخ پہلو ات مز وچ بہ مین معاشرتی زندگی ماضی مز کس مستقبلس مز کس گھ آس حالس مز کت پکہ بہ بی مے زندگی گزران پنس بٲژس ست پنس مے صرف اکی آیت یاد اس سارے الرجال قوامون علی النساء مرد حاکم مرد بالکل مگر لٹھ تلن خاطر نہ بلکہ چک ژالن خاطر مرد حاکم مگر کم خاطر چک ژالن خاطر قرآن پاکن کور حکم زس سے یہ بٲژ نا خاتون بٲژ امس خاطر تہ کورن برابر سی لفظ استعمال اس مالس ماجہ خاطر وصاحبهما فی الدنیا معروفا امن ست روز اہند امہ بر مطالبہ پتن تہ رت پٹھی نمن خاطر کیا ون و آشرو ہن بل معروف امس پنس بٲژ ست گزار زندگی یہ تہ رچرک معیار تتہ آس سماجس مز یہ رچرک معیار آس دینی رچرک معیار آشرو ہن بل معروف اگر ونو اس سی بانہ کات تو اولاد ول اللہ تعالیٰ کرن اولادن حوالیت بی کرن آبادی یتا اس مز کم سنز کم سنز گھر واجی آس پن کور خاطر یہ دعا منگا پروردگارا یت بٲژ مے سوزتن تیتھے سوز میانہ کور تہ کن تم آسان ونان یہ بلائے تہ بلائے لیچھتن مے میانہ کور گھس نہ اس مصیبت آسن کی یہ گئی سہ خاتون یم سی ترہ وری مے گزار کز وری قرآن پاکن کیا ون
آشروهن بالمعروف آشروهن مگر میون روی چیوت زی اچن آشروهن بالمعروف گسان کی بلکہ تچ نتیج یامت کہ پروردگار و گزر میں زندگی ات جنگلس منز مگر میہن کور گسن کم از کم اتس جنگلس گسن کی اش کرن فیصلہ اس پانے تو اس زندگی بن ام کر میں ز مثال عرض یم سانہ زندگی سے اکثر بیشتر وابستہ آسان چھ اور اس اتھ زیادہ پانس مسائل گسان زیادہ پانس حالات بنا زیادہ پانس زندگی منز کیا چھ ونا مچکری پد گسان امنی دون جائن یا چھ گسان مالس ماجنن حقوق نش غافل یا چھ گسان پنن فیملی تہ پنن بتن ہن حقوق نش غافل اور امک بنیاد نتیش نیران یہ کہ میان ایمانی کیفیت اس آسنگ سچ گسان کمزور سچ گسان اس لیے دوہرا بہ بی دویم جملہ بہ کیازہ آس تم پروردگارن دپنا مے سوز مقصد وفاداری خاطر اور پتہ چھ مینا مختلف وفاداری اخ وفاداری ز وفاداری تر وفاداری چور وفاداری میون پیر تو مرشد حضرت امیر کبیر میر سید علی حمدانی نور اللہ مرقدہ اللہ تعالیٰ کرن تہذ قبر پر نور اور تہد فوز تھین قیامتس تام یت وادی من جاری یت بظاہر باسان حالات چس دیگر گوئی لیکن ان شاء اللہ تہذ روحانی توجہت آسن یہ بانگ روز ان شاء اللہ قیامتس تام یت زندہ امید سے ان شاء اللہ تمو اس مختلف کتابوں ذریعے قرآن تو حدیث پاک کی شکل من کی مضامین سمجھمت تر من اخ مضمون تمو سمجھومت یہ کہ مے گھس وفاداری امس پروردگار ست تعارف یا جی تمو حسبن اللہ ذکر کورمت تم مختلف مرحل ذکر کر حسبن اللہ عند الموت حسبن اللہ عند القبر حسبن اللہ عند المسائل حسبن اللہ عند الحساب حسبن اللہ ترتیب ہے کہ شربن گسد حسبن اللہ عند المیزان حسبن اللہ عند الصراط حسبن اللہ عند الجنۃ والنار حسبی اللہ الذی لا الہ الا علیہ توکلت وعلیہ انیب حسبن اللہ لمن حسدنا حسبن اللہ لمن کادنا بالسوء حسبن اللہ لمن بغى علینا یہ چھ ساری جملہ اش اک تصور اک اور بیاکھ تصور تمو دیتمت اس تمو اسمائے حسنہ درج کرمت پروردگار سن نمنمت ناو تت من اخ ناو دوی پھر پاران یا صبور یا صبور یا صادق ام پتہ تمو پانچن جملن منس امس رب سن طاقت عظمت بیان کرمت یا من تقدس عن الاشباه ذاته وتنزه عن مشابهات الامثال صفاته ويا من دلت على وحدانيه اياته وشهدت بربوبيه مصنوعاته واحد لا من قله موجود لا من اله امچ مضمون بیان کرمت کہ میون رب دگس پروردگار ست آسن مخلوق ست روی اختیار کران کران اس حسبن اللہ ذکر تذکر سی میون روی یمس ست مضبوط یمن ست معاملہ کران کران حسبن مے ست بدخی کرن مجھے کار پشرومت پروردگارس حسبن اللہ لمن بغا علینا اس مے پہ زیادتی کر مجھے کافی میون پروردگار حسبن اللہ لمن کادنا بسو مجھے کافی رچھن وول تس مقابل اس مے خطر بر یھان حسبن اللہ لمن حسدنا یمس میون حسد مے تمس متعلق تہ پروردگار کافی مجھ پشرومت پان کمس پروردگارس ام سیت کیا گس ام سیت گس سماجس من یم سماجی اقدار تم گسن مضبوط ورنہ چھس بہ انسان اسیت بیکس وگو ژٹنس سوچان بیکس وگو ژٹنس سوچان کیازہ ام کر مے پھلن وقت سلام یا ام دس مے پرایورٹی پھلن وقت کی ول بتارس فکر گز کچھ یہ علامت یم کت ہز بس امس پروردگارس وفادار کی پنو اسلافو پنو آباؤ اجدادو چھس بہ چیز ہچنومت زون روی کت گھن مینس پرور مے گھن فرصت آسن اور یت من ہچنوس اس مے پروردگار سن عام فہم چیز کی سمجھ مگر دپو کا معمولی چیزا سہ غیر معمولی تو اہمیت وول شخص ذات
يا من تقدس عن الأشباه ذاته يسميت حسبن الله الله ون سكوت شو تيس ذاتي شن عالم اسمزكا تقدس عن الأشباه ذاته تيس هش ذات شن كهين تنزه مشابهة الأمثال صفاته تم اسمز يوم صفات تم صفات شن كنسي مزلاب نيوان ويا من دلت على وحدانيته آياته اور تم سند بنائم چیز نظام زمينك آسمانك نظام يوتا عجيب عظيم شان نظام يتمزن كهت حربون غسان جو بلکه پرن لکھن پتن باسا انسان اس کہ اگر هری من گلیکسی انماز یا زمین کن چیزن ماز تھوڑا سانا تم بیریکیٹنگ ہٹاون تم سالن آخ ایک سن لائن ماز ان یا دنیا اس نیرن سیکنڈ دکین مگر نظام اس کچھ چلاوا دلت على وحدانيته آياته تمسند سكن رسپرت دلالت کران تمسند بنائم چیز وشهدت بربوبیتی مصنواته اور تمسند بنائم چیز شوانا کہ سویشو رب العالمين سویشو رب العالمين مگر چکت واحد مگر عب چھسن کی واحد لا من قلة سوچو کنی مگر عب چھسن موجود لا من علة سوچو موجود مگر ریزن چھسن کہیں مثلا اش موجود اش پت کن چھ ذریزن نمبر اکھ تمس رب سند یژن اور بی سانن والدین ہند حلال ملاقات سانن والدین ہند حلال ملاقات اور تمس رب سند یژن یل یم ز چیز رلی اصل چھ اتمز رب سند یژن خوش اکھ ظاہری چیز اکھ مگر چھ ضروری مے بنی وجہ موجود آسن سچ چھ موجود مگر تمس چھ ات وجہ کہیں تہ پت کن موجود لا من علہ يل يوت مضبوط ربش يوت مضبوط ام ون مي وما خلقت الجن والانس الا ليعبدون ما كور مقصد پنه وفاداري خاطر پد مر پت کرتم شکایت بوگوشوس انسان تم کرمه دپن يوت کرمه مگر تو چلخ مينش سورة الانفطار اسمش الله تعالى فرموان يا أيها الإنسان ما غرك بربك الكريم هو إنسانا كم يوجد نئي دوخ منش آم فام إنسانا بدنسة پالوانسة تاب خيرت هو إنسانا كم يو برنئي كان كم برنئي كم ونئي سون وول دول كم كورنخ منش صدور غرق كم جدي دوخ بربك الكريم پنس كريم پروردگارس نش پچ پنن تعرف کرا بوي چھسنا الذي خلقك يمس بنونك فسواك فعدلك مر منت بنونك في اي صورة ما شاء ركبك اور بہترین سانچ دے بہترین شکل کرنے آتا چکو ختم سنی جدور اور پت کورن گل سمجھاونا خاطر وشنا تصلني غاتس كود غاتسك سوري بقدر كات ختم سوري الرحمن اسمس يا معشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بالسلطان هو انسان هذا جنا تي ماتر تمشيني مثل صلاح كرم پروردگار اسيت اينا ماتر شو نتا بتصليت يا معشر الجن والانس ان استطعتم اگر ت حقق ان تنفذوا من اقطار السماوات والارض کہ سنیرک زمین آسمان چ باؤنڈری مز نبر گسنیر فانفذوا لا تنفذون الا بالسلط سو یوت گسک نا تچس بوئی سو یوت گسک اس لیے کیا کر پت ونن بکی جائے ففروا الى الله ولی میکن ولی میکن اور پت ون شچ شچ کا ستھوا أمسا يسا يوراس پکان ٹھیک کین یسول مت اس مس از ونز شریس دس پرواز چون کی اشو شاہ وے بزن دون کھسا کریو بز اش تات البتہ یلیس مارو تلی جو اب نرا ترست شش تھاوا پروردگارن تھو شش دپن یم دو یاد پی نہ صلاح کرون مش مے نہ صلاح کرون ترومت کی مے ون مے زہند گاس مے نہ زمین اس مز ایزن کی کن ون تم مول شو ونا گسا گبرا اج کی پرواتا کنے کینس لشار ار کسان چھ تہ بو مگلے رشت چائن مین کدو دروازہ سری بند
پروردگارن کورن اعلان زین بلکہ شچ تھون کیا ونون و اذا سعلك عبادي اني فاني قريب اي مخاطب مخاطب ش نبی پاک علیہ السلام یا رسول اللہ صلی اللہ علیہ وسلم یلی حج میں یم سلم مت بند پرسنو تہ اش متعلق و اذا سعلك عبادي اور آلو تکر نیلز میانی بند پرسنو میں متعلق تمن حض ونجو جواب فا انی قریب آچس اتی بس ثر دل قبل سیود ثر دل قبل فا انی قریب اور قریب یت بہ بلکہ اجیب دعوت دائی اذا دعان بس منگن ول سن کت پانے بوزان یل سہ منگان یل سہ مین نعت دیوان بس بوزان پانے لہذا تھو تمہ شچ فل یس تجیبو لی تلا میو ونان پن سی دید خاندر فل یس تجیبو لی اور منگن وز ازو دلس مز یقین تاوان ول یو منو بی کہ امن دادین کر دور صرف یہ پروردگار ول یو منو بی می پہ بروس تاوان کیاز لعلہم یرشدون امی تصور سے گسا کامیاب امی تصور سے گسا اور یل یہ تصور ای بس وفادار پہ کھڑا پت گس تریم سوال وقت مکلو تک کر اکس جملس مز عرض یہ تریم سوال گس مے کت گسن تت یہ جواب یا ایتہا النفس المطمئنہ ہو وفادارا ہو وفادارا ارجعی الی ربک راضیہ مرضیہ پاک سا پروردگارس کن اطمینان سان رضامندی سان خوش خوشی سان فادخلی فی عبادی وادخلی فی فادخلی فی عبادی وادخلی سو گوکھ میانین بندن من شامل اور میانین بندن چی جائے جنت ژ واتک تور اور اگر نہ یہ دویم ہو سوال ذہنس مز روز کہین زندگی گزر دہ دہ پکہ مگر وفاداری ہن شکل آس نہ کہین یہ کر بت تائے یہ کرو تھی پن پنہ جائیں تائے کہ بہ کوتا چھس وفادار تمس پروردگارس اور کمزوری کر مے عید عرض مے عیز کمزوری بہس نکان پن پیشاب رکاوت ونے بہ یوت کمزور چھس تیل کچا مضبوطی سان پز مے ات العروۃ الوثقی لن فصام لہا تریمس سپارے مز پروردگار بیان کران کہ تھی کرو ات مضبوطی سان تھپ اس تھپ نا سہ تھپ پھٹن کہین اور یور تس نا تھپ ات مز یل گھن سہ روز ات سڑت واتنوت اس مقامس تاز یل پن مزاج بنوک تیت یت مزاجس مز سن وفاداری سانین حکمن ہن وفاداری اس کرو سہ کامیاب اور اگر نہ وفاداری آس کہین تیل ہیکن تمام چیز جمع گھت مگر کامیابی ہند درواز ہیکن یل گھت اللہ تعالیٰ بوزن تہند خاطر تہ گھن کامیابی ہند درواز یل میانہ خاطر تہ گھن کامیابی ہند درواز یل مگر کوشش چھ کرن امس پروردگار سن وفاداری سمجھنچ اور تمس کلام آس سوزمت چھ سہ کلام امی ترائے پرنچ زی یہ آیت چھ مے خاطر آمت قرآن پور اس واریا ترجم تہ پورس مگر عموماً بہ جوان ونان تہ بزرگن ہیکو نا گستگی کرت کی اچ اکثر بیشتر آیت ترجم پران بیاکھ پاون خاطر بیکس سیت بحث کرن خاطر پرہا آیت ترجم مے خاطر کیا چھ آیت مے کیا چھ کرن دپن نماز پر الحمدللہ مے پر شکر خدایس کن دپن یت کن مد گست کی بچس گژھان بہ کر قدم رکاونچ کوشش مطلب وچھ اکس اکس آیتہ پٹھ ایمان انا عملی اعتبار ہت پہ چھ ایمان ترہن پارن پہ مگر عملی اعتبار چھ ون ایمان مکمل گومت اللہ تعالیٰ کرن مت عطا تہ تر وتا سٹھا شکریہ امام صبح نمو کور حکم تہ حضراتن ست گو ملاقات تہ تھو تشریف اور منتشر کت کر مے عرض بہس شر پرن درسگاہس مز مے چھ زہ نماز پرنم اکہ پھر زندگی مز ور رتس بس امہ علاوہ مے نماز آ کن سات اتفاق گھن ون سہ اتفاق تہ گھن کہین ون صحت مسائل تو بجر تہ تو بہ شر پرن اس لیے بہ شر پٹھی کت ہاں کر اللہ تعالیٰ بوزن یم شر کتھے کر پروردگار پنہ بارگاہ مز قبول اللہم صلی علی سیدنا مولانا محمد و علی آل سیدنا مولانا محمد و اصحاب سیدنا مولانا محمد و بارک وسلم علیہم
اللهم لك الحمد على الإيمان، ولك الحمد على الإسلام، ولك الحمد على القرآن، ولك الحمد على محمد صلى الله عليه وسلم. رضينا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. رضينا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا، وبالقرآن إماما، وبالكعبة قبلة، وبالصلاة فريضة، وبالمؤمنين إخوانا، وبحضرة الصديق، وبالفاروق، وبذي النورين، وبالمرتضى أئمة رضوان الله تعالى عليهم أجمعين. پروردگار سین سری گناہ کر معاف، لکڑ بڑ خطا کر معاف، پن فضل کراتا، کرم کراتا، پن محبت کراتا، پن پہچان کراتا، پروردگار منگنک سلیک کراتا، پن زار پار کرنک طریق کراتا، پروردگار ہیچھناو پانس برونٹ کن کت پٹ چلاو زبان، اللہ کت پٹ کرو زبان استعمال، پروردگارہ پنن تعلق کراتا، ادد مو دل کرن آباد، پروردگارہ سانی عمر کر برکت، سانی زندگی کر برکت، پروردگارہ بے برکت نج بچاو، کرنجل آب گس نج بچاو، پروردگارہ زائی گس نج بچاو، ہاو باو نج بچاو، پروردگارہ پن غضب نج بچاو، پن قہر نج بچاو، پروردگارہ حضرت رسول رحمت صلی اللہ علیہ وسلم محبت کراتا، تینز عقیدت کراتا، سنت واجی زندگی کراتا، سنتن ہند نور کراتا، فہم حدیث کراتا، تلاوت قرآن کراتا، تدبر قرآن کراتا، فهم قرآن کراتا، پروردگارہ افہام و تفہیمش صلاحیت کراتا، پروردگارہ صحاب سبن محبت کراتا، اہل بیت احترام کراتا، انسانیت غم کراتا، انسانیت ہمدردی کراتا، انسانیت حوالیت کراتا، پروردگارہ اج بناو صحیح مان مز وفادار انسان، پاک باز انسان، دیانت دار انسان، پروردگارہ گزریم تے سیر سی امتس کر مغفرت، موجود سیر سی امتس کر ہدایت، اللہ سانین ارواحن کر مغفرت، آباو اجدادن بینن باین حقن ہمسائن یارن دوستن یست یم دنیا دراو، ربا تمن با ایمانن کر قبر پر نور، قبر کرخ پر نور، قبر کرخ پر نور، اے اللہ حاضرین ارواحن کر مغفرت، لکٹن بڑن کر مغفرت، اے اللہ اس یم زندشی سانی عمر کر برکت، پروردگار بجری کو تکلیف و تلواسو مزکڑ، اش گاش تھا محفوظ، کوٹھن ہوش تھا محفوظ، دماغ ڈلن نش بچاو، پتھر پین نش بچاو، دک زد گس نش بچاو، مشرب نش بچاو، پروردگارہ مختلف قسم کیو امراضو نش بچاو، پروردگارہ ڈیر واو نش بچاو، سیر واو نش بچاو، حکیم وانو نش بچاو، حکیم وانو نش بچاو، تھانو تو عدالت وانو نش بچاو، رسوائی نش بچاو، رسوا گس نش بچاو، پروردگارہ سانن کورن کر یری، ویروس مز کرک آبادی عطا، ربا تمام کور کرک آباد، تمام بچ کرک آباد، پروردگارہ پرت کنش کر پن ڈمبک اولاد عطا، ربا بیمارن بخش شفا، یہند والدین یار دوست بین بھائی بیمار سارنین کر شفا عطا، یت مجمس مز یم بیمار یا متعلق بیمار سارنین کر شفا عطا، شفائی کامل کر عطا، شفائی عاجل کر عطا، پروردگارہ یت سیرسی مجمس کر حرم پاکک بار بار دیدار عطا، تورج بار بار حضری عطا، اشت کر اہل و حیال ہے تورج حضری عطا، قبولیت واجی حضری کر عطا، پروردگارہ یم دو یت دنیا من ایمان سلامتی کر عطا، ایمان سلامتی کر عطا، پروردگارہ یل نک تل نز با ایمان، ایمان سلامتی کر جاتا، مرن وز کر کلم نصیب، مرن وز کر ایمان نصیب، اس تہ سانن اولادن تہ سانس ان ول ذریتس تہ قیامتس تام تھو سانن گھر مز دین زند، شرم و حیا زند، پرد زند، تلاوت زند، پن وفاداری زند، پروردگارہ یہ مجمع کرن قبول، یت مجمس مز امس حاجت تمس تہ روا، اے اللہ یمو مجمع سنز کر تم تہ کرو قبول، ابد الآباد کرو عطا، اے اللہ یمو لکٹو بزرگو حضر دس، پروردگارہ تمن سارنی کر ابد الآباد خیر عطا، دنیا تو آخر دو خیر عطا، پروردگارہ سنس منگنس کر اجابت، یم دعا خطر ونان لکھان توقع تھوان پریت کنس حاجات کر روا، ربنا تقبل منا انک انت السمیع العلیم، وصلی اللہ تعالی